ذکر حق کر تو زیو دت تالس دیو یہ راز ہنس زالس من یہ انگریزی کلام کن کوشر کوشری کوشری کلام چھو ذکر حق کر تو زیو دت تالس دیو یہ راز ہنس زالس من تلسا آز کریو جامع اہل حدیث لیور پیٹھ شروع یہ زیو دیو تالس زور پھوریا زور پھوریا شیخ نور الدین دپن یل نماز پت ذکر کرک چون ذکر گژھِ نہٕ بیٚیِس خلل کرٕنۍ یہ چھے انفرادی طور کرٕنۍ بیٚیہِ چھے نہٕ زورٕ کرٕنۍ کینٛہہ یُس لڑِ آسہِ تٔمِس گژھِ نہٕ کُنہِ قٕسمُک خلل واتُن یہوے چھُ سون منہج اجتماعیت مکلے ییٚلہِ انسانن کوٚر السلام علیکم ورحمۃ اللہ السلام علیکم ورحمۃ اللہ امہِ پتہٕ دعا منگیو ذکر کریو یہ کریو انفرادی طور یہ کریو انفرادی طور ات ذکر مز کریو 3 لٹ فجر نماز پڑھت 3 لٹ مغرب نماز پڑھت یم کلمات تہ پڑھنچ کوشش اللہم انی اسألک الجنت واعوذ بک من النار 3 لٹ منگس پروردگارا میں کر جنت عطا پروردگارا میں دی جہنم کنار نش نجات